الحمد لله الذي خلق الإنسان من علق وعلمه ما لم يعلم، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. اللهم لا علم لنا إلا ما علمتنا، اللهم علمنا ما ينفعنا وانفعنا بما علمتنا. رب زدني علما، رب زدنا علما. معزز سامعین کرام، روزن متعلق چھُ آز اسہِ ترٛیٚیِم درس، ییٚمہِ کِتابہِ ہُنٛد اسہِ انتخاب چھُ کوٚرمُت، دلیل الطالب لنیل المطالب، مرعی بن یوسف الکرمی الحنبلی رحمہ اللہ تعالیٰ، تِہنٛز اکھ بہتریٖن کِتاب۔ گُزشتہ دۄن درسن اندر کوٚر اسہِ بیان کہِ روزن ہٕنٛز یا ماہِ صیامٕچ استقبال کِتھ پٲٹھۍ ٲسۍ کران سلف صالحین۔ تَمہِ پتہٕ کوٚر اسہِ کینٛہہ فوٲیِد بیان ماہِ صیامٕکۍ۔ یتھ درسس اندر کرو انشاء اللہ تعالیٰ ییٚمہِ کِتابہِ ہٕنٛز ابتدا۔ کتاب الصیام، ییٚلہِ أسۍ وٕچھان چھِ فقہ چہِ کِتاب یا حدیث چہِ کِتاب، تتھ اندر چھِ أسۍ وٕچھان یِہوے ہسا یہِ ٹاپک، یِہوے عنوان کتاب الصیام۔ مگر سوال چھُ، یتھ کِتابہِ اندر تہِ چھُ شیخ رحمہ اللہ تعالیٰ کتاب الزکوٰۃ پتہٕ کتاب الصیام بیان کوٚرمُت۔ گۄڈٕنیتھ گوٚو کتاب الصلاۃ، تَمہِ پتہٕ چھُ یِوان اَسہِ کتاب الزکوٰۃ، تَمہِ پتہٕ چھِ أسۍ وٕچھان کتاب الصیام۔ گۄڈٕ نٮ۪مازِ متعلق، تَمہِ پتہٕ چھُ آسان کتاب کتھ؟ زکوٰتس متعلق، تَمہِ پتہٕ چھُ آسان روزن متعلق۔ وجہ کیٛاہ چھُ؟ یہِ چھُ اکھ علمی نُقطہٕ۔ وجہ کیٛاہ چھُ کہِ یِہوٚے ترتیٖب چھِ؟ اتھ اندر چھِ علماء کرام بیان کران کہِ ییٚلہِ ہسا وٕچھان چھِ أسۍ احادیث مبارکہ، تتھ اندر مشہوٗر حدیث، ییٚمیُک اَسہِ شرح تہِ بیان کوٚر اصول ثلاثس اندر، حدیث جبرائیل، تتھ اندر تہِ چھُ حضرت جبرائیل علیہ الصلوۃ والسلام عرض کران، اخبرنی عن الاسلام، اسلامس متعلق کٔرِو حظ بیان اَسہِ۔ تِمن چھُ فرمان نبی صلی اللہ علیہ وسلم، ان تشہد ان لا الہ الا اللہ وان محمد رسول اللہ وتقیم الصلاۃ وتؤتی الزکاۃ وتصوم رمضان۔ گوٚو حدیثس اندر تہِ آیہِ یِہے ترتیب بیان کرنہٕ۔ یا مشہوٗر حدیث ابن عمر رضی اللہ عنہما، حضرت عبداللہ بن عمر رضی اللہ عنہما بیان کران، یہِ فرمان نبی صلی اللہ علیہ وسلم، بنی الاسلام علی خمس، تتھ اندر تہِ چھُ گۄڈٕنیتھ نٮ۪ماز، تَمہِ پتہٕ زکوٰۃ، تَمہِ پتہٕ روزٕ۔ گوٚو حدیث مبارک وٕچھنہٕ پتہٕ چھِ فقہاء کرام یا ہسا یہِ محدثین کرام یِمے ہسا یہِ یِہے ترتیب بیان کران، یِہے ترتیب بیان کران۔ کیٛاہ کُنہِ ساتہٕ آسہِ یہِ سوال تہِ، کُنہِ ساتہٕ گژھان چھُ یہِ، ہے ؤنِو سا یہِ کیٛازِ چھُ یہِ ترتیب فقہاء کرامو بیان کٔرمٕژ یا محدثین کرامو بیان کٔرمٕژ؟ تِم کیٛازِ چھِنہٕ گۄڈٕنیتھٕے کتاب الزکوٰۃ بیان کران، تَمہِ پتہٕ کران کتاب الصلاۃ بیان؟ تتھ اندر چھُ یہِ ہسا جواب یہِ۔ مگر کینٛہہ علماء کرام چھِ ترتیب بدلاوان۔ تِم چھِ گۄڈٕنیتھ بیان کران کتاب الصلاۃ، تَمہِ پتہٕ چھِ تِم بیان کران کتاب الصیام، تَمہِ پتہٕ چھِ تِم بیان کران کتاب الزکوٰۃ۔ وجہ؟ ییٚلہِ تِمن آو سوال پرٛژھنہٕ، تۄہہِ کیٛازِ بدلٲوٕ یہِ ترتیب؟ تُہۍ کیٛازِ چھِو گۄڈٕنیتھ یہِ ہسا یہِ کتاب الصلاۃ پتہٕ کتاب یہِ ہسا یہِ صیام بیان کران؟ تِم چھِ تتھ اندر جواب دِوان۔ یِم چھِ بعض حض اہل علم۔ تتھ اندر چھِ یِم جواب کران بیان، فرماوان، کتاب الصلاۃ چھِ بدنی عبادت۔ کتاب الصلاۃ چھِ بدنی عبادت۔ أسۍ تہِ ہسا چھِ بدنی عبادت پتہٕ بیٛاکھ بدنی عبادت بیان، سُہ ہسا چھِ کتاب الصیام، روزدٔری۔ گوٚو نٮ۪ماز چھِ بدنی عبادت۔ امہِ پتہٕ نسا چھِ أسۍ کتاب الزکوٰۃ بیان کران، کیٛازِ زکوٰۃ ما چھِ بدنی عبادت، یہِ چھِنہ مالی عبادت۔ یِم چھِ کران بیان، أسۍ ہسا چھِ گۄڈٕنیتھ أسۍ یہِ ہسا یہِ بدنی عبادت، نٮ۪مازِ متعلق بیان کران، تَمہِ پتہٕ چھِ أسۍ بیٚیہِ کتھ متعلق بیان کران؟ صیامس متعلق، کیٛازِ کہِ صیام تہِ ہسا چھُ بدنی عبادت۔ تَمہِ پتہٕ چھِ أسۍ مالی عبادت بیان کران، گوٚو کتاب الزکوٰۃ۔ مگر یِم یہِ ہسا یہِ زیادٕ علماء کرام چھِ، تِم ہسا چھِ کُس ترتیب بیان کران؟ یُس مےٚ گۄڈٕنِچ یہِ ہسا ترتیب بیان کٔر۔ اَمہِ پتہٕ کتاب الصیام۔ کتاب کتھ چھِ ونان؟ کتاب چھِ ونان، یہِ چھُ درٛامُت کتبہٕ منٛز۔ کتبُک مطلب ہسا گوٚو جمع کرُن، مِلاوُن، جمع کرُن، کانٛہہ چیٖز جمع کرُن۔ ییٚلہِ أسۍ وٕچھان چھِ کتاب الصیام، کتاب الصیامُک مطلب ہسا گوٚو وۄنۍ اَتہِ کہِ اتھ کتابہِ اندر ہسا آسن احکام مسائل کمہِ بیان آمٕتۍ کرنہٕ؟ صیامٕکۍ، روزدٲری ہٕنٛدۍ۔ کیازِ کتابُک مطلب گوٚو جمع کرُن، کتابُک مطلب گوٚو جمع کرُن۔ ییٚلہِ أسۍ وٕچھان چھِ کتاب الصیام، اتٮ۪ن چھِ أسۍ پانے فکرِ تران کہِ اتھ کتابہِ اندر، اتھ منٛز ہسا آسن کمہِ موضوع بیان کٔرمٕتۍ، کمہِ مسائل بیان کٔرمٕتۍ، احکام بیان کٔرمٕتۍ، صیامٕکۍ، روزدٲری ہٕنٛدۍ۔ اَمے چھُ ناو کتاب الصیام۔ صیام کتھ ونان وۄنۍ؟ کہِ یِم دروس آسن، انشاءاللہ، یِم آسن مختصر، یِم آسن نہٕ طویل، انشاءاللہ تعالیٰ۔ امہِ پتہٕ صیام، صیام کتھ چھِ ونان أسۍ؟ صیام چھُ، أسۍ چھِ عام طور وٕچھان، تُہۍ چھِو بوزان تہِ، لغتاً تہٕ بیٚیہِ اصطلاحاً، لغوی تعریف، عربیس اندر کتھ چھِ ونان صیام؟ صیام چھِ عربیس اندر ونان امساکس، الامساک۔ مگر یہِ چھُ مطلق۔ امساک مطلب کیٛاہ گوٚو؟ امساک مطلب گوٚو رُکُن، رُکُن، ٹھہراو کرُن۔ یا ونو أسۍ کٲشِر پٲٹھۍ پنُن پان رُکاوُن۔ اتھ کیٛازِ ونان أسۍ صیامس صیام؟ گوٚو لغوی تعریفس توٚر اَسہِ پانے فکرِ۔ اتٮ۪ن توٚر اَسہِ پانے فکرِ لغتاً۔ یعنی عربی وٕچھنہٕ پتہٕ یہِ صیام مطلب گوٚو رُکُن۔ اَسہِ توٚر پانے فکرِ کہِ صیامس منٛز چھِ أسۍ رُکان۔ ییٚلہِ ماہِ رمضان چھُ یِوان، أسۍ کیٛاہ چھِ؟ چھا رُکان کتھ؟ کتھ نِش؟ کھٮ۪ن چٮ۪ن نِش چھِنہٕ أسۍ رُکان۔ گوٚو لغوی تعریفس اندر چھِ فکرِ تران أسۍ کہِ صیام کیٛازِ چھِ ونان۔ مگر ییٚلہِ أسۍ ونو صیام، لغوی تعریفس اندر چھِ مطلق ونان رُکُن۔ سُہ گوٚو مثال کے طور پر کانٛہہ کرِ نہٕ کتھے۔ کانٛہہ کرِ نہٕ کتھٕ، سُہ ترٛایہِ کتھٕ کرنہِ، سُہ تھٲوِ ٲس بنٛد۔ أمِس تہِ وَنو یہِ ہسا یہِ، أمۍ ہسا تھوٚو، أمۍ ہسا یہِ صیام، أمِس مُتعلِق وَنو کیٛاہ؟ صوم۔ یا کٲنٛسہِ ترٛوو بَتہٕ کھیوٚنُے، سُہ چھُنہٕ کھٮ۪وان چٮ۪وان، أمِس تہِ وَنو صوم۔ یا وَنو أسۍ اکھ رِشتہٕ دار اوس بیٚیِس رِشتہٕ دارَس نِش گژھان، أمِس ووت ؤری واد گژھنَے اور، أمۍ تہِ ترٛوو نہ گژھُن اور، أمِس تہِ وَنو لفظ أسۍ صومٕے، رُکُن۔ کیٛازِ یہِ کوٚر اللہ تعالیٰ ہن اَمہِ لغوی تعریفس اندر کوٚر اَسہِ اللہ تعالیٰ ہن اَسہِ کِتاب قرآن مجیدس اندر تہِ بیان۔ یِتھ پٲٹھۍ یہِ ہسا یہِ تُہۍ وٕچھان چھِو، حضرت مریم علیہ الصلوۃ والسلام، تِمو تہِ کوٚر یہِ لفظ بیان۔ انی نذرت، رۄب کران بیان فرمان، حضرت مریم علیہ الصلوۃ والسلام، یِمو تہِ دیُت پننِس یِمن ہمساین دیُتُکھ یِہوٚے جواب، انی نذرت للرحمن صوما، مےٚ ہسا چھِ نظر مٲنمٕژ اللہ تعالیٰ ہس خٲطرٕ صومٕچ، روزدٲری ہٕنٛز ہا؟ روزدٲری ہٕنٛز چھَنہٕ اَتہِ۔ صوم مطلب کیٛاہ گوٚو؟ اَتٮ۪ن تَرِ، اَمہِ پتہٕ تَرِ اَسہِ فِکرِ۔ انی نذرت للرحمن صوما، مےٚ ہسا چھِ نظر مٲنمٕژ رۄبس خٲطرٕ صومٕچ۔ اما صوم کتھ ونان وۄنۍ؟ اتہِ گوٚو امساک، وٕچھِو کِتھ پٲٹھۍ۔ فلن اکلم الیوم انسیا، وۄنۍ نہ سا کرٕ بہٕ از دۄہس پٮ۪ٹھ کرٕ نہٕ بہٕ کٲنٛسہِ سۭتۍ کتھٕ، یعنی کتھٕ کرنس اندر ہسا تھوٚو مےٚ، أسۍ کٲشِر پٲٹھۍ ونو روزدٲری یا صوم کوٚر لفظ استعمال اتٮ۪ن، یعنی بہٕ رُکییس کتھٕ کرنس اندر، بس۔ از دۄہس رُکییس بہٕ کتھٕ کرنس اندر، مگر لفظ گوٚو استعمال صوم۔ گوٚو اگر کُنہِ چیٖزس رُکو أسۍ، تیٚلہِ ہسا مطلب گوٚو یہِ ہسا یہِ، اَمیُک مطلب گوٚو صوم، یہِ ہسا رُکیو۔ یا چھِ یِتھ پٲٹھۍ تہِ ونان، ما لک، ژےٚ کیٛاہ گوٚوُے؟ ما لک صمت عن زیارتی، لفظ گوٚو استعمال صم، صوم۔ ما لک صمت عن زیارتی، ژےٚ کیٛاہ گوٚوُے؟ ژٕ کیٛازِ رُکیوکھ مےٚ نِش یہِ ہسا یہِ مُلاقات کرنس؟ ژٕ کیٛازِ رُکیوکھ؟ ژٕ کیٛازِ کوٚر ٹھہراو؟ ما لک صمت عن زیارتی، ژےٚ کیٛاہ گوٚوُے؟ ژٕ ہسا رُکیوکھ مےٚ یہِ ہسا یہِ مُلاقات کرنس۔ یا چھِ أسۍ ونان، صمت عن الکذب، بہٕ ہسا رُکیوس اپُز وننس اندر، رُکیوس، صمت، یعنی یہِ وۄنۍ مےٚ تھوٚو زبان کتھ اندر؟ حدس اندر، بہٕ چھُس نہٕ اپُز ونان وۄنۍ، لفظُک استعمال صمت۔ اتٮ۪ن کیٛازِ کوٚر مےٚ یہِ بیان کہِ لغوی تعریفس اندر گوٚو صومُک مطلب رُکُن، بس۔ وۄنۍ چھُ اتٮ۪ن اسہِ شرعی تعریف، اصطلاحی تعریف۔ اسلامس اندر کتھ چھِ ونان اسہِ روزدٔری؟ صیام کتھ چھِ ونان اسلامس اندر؟ صیام۔ کیازِ؟ ییٚلہِ یِم چیٖز چھِ أسۍ وٕچھان، زکوٰۃ چھِ وٕچھان أسۍ، یِتھے پٲٹھۍ چھِ وٕچھان أسۍ، یہِ ہسا صلات چھِ وٕچھان، نماز چھِ وٕچھان، اتھ چھِ اسلامس اندر اکھ تعریف، اسلامس اندر اکھ تعریف، اکھ ڈیفینیشن اکھ۔ یہِ ڈیفینیشن کرٕ بہٕ انشاءاللہ تعالیٰ بیان۔ بس یِہوٚے ڈیفینیشن یتھ یہِ ہسا یہِ درسس اندر۔ ڈیفینیشن کیٛاہ چھِ اسلامس اندر صومٕچ؟ یاد تھٲیزیو۔ انہ التعبد، یہِ ہسا گوٚو عبادت۔ کیٛاہ چھِ؟ للہ عز وجل، کٔمِس خٲطرٕ؟ اللہ تعالیٰ ہس خٲطرٕ چھِ عبادت اکھ۔ من شخص مخصوص، أکِس مخصوٗص شخصس، مخصوٗص شخص، عام نہٕ، خاص شخصس خٲطرٕ چھُ یہِ۔ بالامساک، یعنی پتھ روزُن، عن المفطرات، تِمن چیٖزن نِش یِم چیٖز أمِس یہِ ہسا یہِ دُہٕلۍ کھاو کرن، یا ونو یہِ ہسا یہِ یِم أمِس یہِ ہسا یہِ روزدٲری پھٕٹراون، روزٕ پھٕٹراون۔ کر؟ من طلوع الفجر إلى غروب الشمس بنية۔ صُبحن فجرٕ پٮ۪ٹھ، طلوع فجرٕ پٮ۪ٹھ، ییٚمہِ ساتہٕ اذان چھِ گژھان أسۍ نٮ۪مازِ خٲطرٕ، فجرٕ خٲطرٕ، تَتہِ پٮ۪ٹھ کوٚت تام؟ غروٗبِ آفتابَس سۭتۍ، ییٚمہِ ساتہٕ أسۍ یہِ ہسا یہِ مغرب اذان چھِ دِوان، مگر نیت سان۔ اَتھ کَرٕ بہٕ تھوڑا کَرٕ بہٕ تشریح، کیٛازِکہِ اَمہِ پَتہٕ یِیَن اَسہِ یِم چیٖز اِنشاء اللہ تعالیٰ۔ کیٛازِ یہِ چھُ مُفصل اَکھ یہِ ہسا ٹاپِک اَکھ، اَتھ چھُ صبر تہِ کَرُن، یُس نہٕ أسۍ کَران چھِ أسۍ کینٛہہ۔ إنه تعبد، گۄڈٕنٮ۪تھ ہسا چھِ یہِ چھِ عبادت۔ کیٛاہ چھِ؟ کانٛہہ زَن دَپہِ، ہے، بہٕ روزٕ روزدَر۔ إنه تعبد لله، اللہ تعالیٰ سٕنٛدِ خٲطرٕ چھِ یہِ ہسا یہِ عبادت۔ کانٛہہ زَن دَپہِ، بہٕ روزٕ روزدَر، مگر مےٚ چھِ نیت کہِ مےٚ گژھِ گژھُن وزن۔ أمۍ سٕنٛز چھا یہِ عبادت؟ ہے، بہٕ حظ روزٕ روزدَر اَمے موٗجوٗب، مےٚ چھُ تھوڑا گوٚژھ بہٕ فیٹی چھُس بہٕ گوٚمُت، مےٚ چھُ تھوڑا وزن گوٚمُت زیادٕ، وۄنۍ روزے بہٕ، وۄنۍ آو صیام تہِ آو، وۄنۍ ماہِ رمضان تہِ آو، وۄنۍ مےٚ چھُ وزن تھوڑا زیادٕ گوٚمُت، بہٕ روزے روزدَر اَمہِ موٗجوٗب تاکہِ مےٚ گژھِ وزن کم۔ أمۍ سٕنٛز چھا روزدٲری؟ اَتھ چھُ گۄڈٕنیتھ مقصد یِہوٚے، إنه تعبد لله عز وجل۔ بہٕ ہسا چھُس روزدَر اَمے موٗجوٗب روزان، مےٚ ہسا چھُ اللہ تعالیٰ ہن حُکُم کوٚرمُت یہِ۔ بہٕ چھُس اَمے موٗجوٗب روزدَر روزان۔ بہٕ وۄنۍ فیٹی آسا، بہٕ وۄنۍ وزن دار آسا یا بہٕ آسا کمزور، مےٚ چھُ روزدَر، اللہ تعالیٰ سٕنٛدِ طرفہٕ چھُ مےٚ یہِ حُکُم۔ یہِ گٔے عبادت۔ کیٛاہ گٔے یہِ؟ عبادت۔ اچھا، اَمہِ پَتہٕ چھُ من شخص مخصوص، أکِس خاص شخصس، عام سارنٕے نہٕ۔ اَتھ منٛز روزدٲری چھِ عام، أسۍ خاص، عامس چھَنہٕ یہِ۔ مثال وَنہٕ بہٕ، سٲنۍ موج بیٚنہِ ییٚمِس رٮ۪تٕکۍ دۄہ آسن، رٮ۪تٕکۍ، سۄ دَپہِ، نہ حظ، سٲری روزان روزدَر، مےٚ کیٛازِ پَزِ نہٕ وۄنۍ روزدَر روزُن، بہٕ تہِ روزٕ روزدَر۔ ماہِ رمضان آو، مگر أمِس چھِ رٮ۪تٕکۍ دۄہ پَکان، رٮ۪تٕکۍ دۄہ، زٕ دۄہ، ترٛےٚ دۄہ، ژور دۄہ، پانٛژھ دۄہ، یِمن دۄہن اندر أمۍ ووٚن، سٲری چھِ روزدَر روزان، بہٕ تہِ روزٕ روزدَر۔ اگر یہِ روزدَر روٗز، أمۍ سُنٛد روزٕ چھا صحیح؟ اگر یہِ روزدَر روٗز، أمِس چھا ثواب؟ اگر یہِ روزدَر روٗز، أمِس چھُ گۄناہ، أمِس چھُ ثواب کھٔتِس نہٕ۔ گوٚو، أمِس چھُنہٕ روزدَر روزُن اَتٮ۪ن۔ مےٚ کوٚر ہسا یہِ عرض، من شخص مخصوص، خاص شخصس خٲطرٕ چھُ روزدٔری۔ یُس بالغ آسہِ، عاقل آسہِ، بہٕ کرٕ اَمِچ شروٗط تہِ اِنشاء اللہ تعالیٰ بیان آیندہ دروسن اندر۔ وۄنۍ چھُ کانٛہہ کافر، کافر دَپان، نا، یِم ہسا یِم مُسلمان کۭتیاہ ہسا بہتریٖن چھِ، یِم چھِ روزدَر روزدَر، بہٕ تہِ روزے روزدَر۔ ہیٚکیٛاہ روزدَر روٗزِتھ؟ چلو، روٗد یہِ روزدَر، أمۍ سُنٛد روزٕ چھا صحیح؟ کیٛازِ چھَنہٕ صحیح أمۍ سُنٛد روزٕ؟ کیٛازِکہِ أمِس چھُنہٕ گۄڈٕنیُک شرطٕے، أمِس چھُنہٕ اِسلامٕے۔ گوٚو، اگرے کانٛہہ کافر روزدَر روزِ تہِ، أمِس چھُنہٕ ثواب، أمِس چھُنہٕ ثواب کینٛہہ، یوٚتام نہٕ أمِس گۄڈٕنیُک شرط مُکمل گژھِ، سُہ گوٚو اِسلام، یوٚتام نہٕ یہِ ہسا مُسلمان بنہِ۔ مےٚ کوٚر عرض من شخص مخصوص۔ گۄڈٕنیُک کوٚر مےٚ بیان کہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ گژھِ عبادت آسٕنۍ روزدٔری۔ دوٚیِم کوٚر مےٚ بیان من شخص مخصوص، خاص شخص، عامۃ الناسس چھُنہٕ روزدَر روزُن، ییٚمِس خٲطرٕ شروٗط برابر آسن۔ اَمہِ پتہٕ کانٛہہ بالامساک عن المفطرات، بالامساک عن المفطرات، یہِ ہسا چھُ أمِس روزدَر روزُن تِمن چیٖزن، یِم چیٖز أمِس روزٕ پھٕٹراوان چھِ۔ روزٕ تِمن چیٖزن نِش چھُ أمِس دوٗر روزُن۔ تَتھ اندر چھُ نبی صلی اللہ علیہ وسلم فرمو، يدع طعامه وشرابه وشهوته لأجلي۔ فرمو اللہ تعالیٰ ہن، حدیث شریف یُس چھُ، یہِ ہسا یہِ فرمو، یہِ شخص یُس چھُ، یُس یہِ بندٕ میون چھُ، يدع طعامه وشرابه وشهوته لأجلي۔ یہِ ہسا چھُ کھٮ۪ن چٮ۪ن ترٛاوان، حلال چیٖز چھُ اَتھ اندر ترٛاوان، بیٚیہِ چھُ پننہِ گرٕ واجنہِ نِش دوٗر روزان دۄہس اندر، یہِ چھُنہٕ گژھان، یہِ چھُ میانہِ خٲطرٕ ترٛاوان۔ گوٚو، اَتٮ۪ن توٚر فِکرِ اَسہِ کہِ کھٮ۪ن چٮ۪ن چھُ ترٛاوُن، کھٮ۪ن چٮ۪ن چھُ، یعنی کہِ شہوت البطن، شہوت البطن، یُس یہِ نفس چھُ أمِس منٛگان کھٮ۪ن چٮ۪ن، أمِس چھُ دۄہس اندر ترٛاوُن یہِ۔ اگر أمۍ کانٛہہ چیٖز تناوُل کوٚر، اگر أمۍ ترٛیش چیٚیہِ یا جوٗس چیوٚن، یہِ کیٛاہ گوٚو؟ دُہٕلۍ کھاو، أمۍ سُنٛد روزٕ ہسا مۄکلے اَمے ساتہٕ۔ یا اگر یہِ دۄہس اندر پننہِ گرٕ واجنہِ نزدیٖکی حٲصِل کٔر، أمِس ہسا مۄکلے اَمے ساتہٕ روزٕ۔ بالامساک، یہِ چھُ روزان پتھ اکھ کھٮ۪ن چٮ۪ن نِش، بیٚیہِ پننہِ گرٕ واجنہِ نِش ہسا نزدیٖکی حٲصِل کرنہٕ نِش۔ بالامساک عن المفطرات کر؟ من طلوع الفجر الى غروب الشمس۔ کتہِ پٮ۪ٹھ؟ طلوع فجر پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ طلوع فجر پٮ۪ٹھ۔ ییٚمہِ ساتہٕ اذان چھِ گژھان، طلوع صادق، ییٚمہِ ساتہٕ گژھان چھِ، یہِ ہسا یہِ اذان چھِ گژھان، اَمہِ ساتہٕ اذان گٔے، یہِ چھُ أتنی ترٛاوان کھٮ۪ن چٮ۪ن۔ مےٚ کوٚر راتھ تہِ عرض، راتھ تہِ عرض۔ انسان چھُ روزن اندر برابر اللہ تعالیٰ سُنٛد فرما بردار بنان۔ روزدٲری کران تمہِ ساتہٕ سٹارٹ، ییٚمہِ ساتہٕ کیٛاہ چھُ اللہ تعالیٰ اجازت۔ روزدٲری چھُ تمہِ ساتہٕ پھٕٹراوان، افطار تمہِ ساتہٕ کران، ییٚمہِ ساتہٕ اللہ تعالیٰ کیٛاہ چھُس دِوان؟ اجازت۔ پننہِ پانہٕ سۭتۍ نہٕ۔ کانٛہہ دَپہِ، نہ حظ، 10 منٹ چھِ وٕنہِ تہِ کتھ افطارس، بہٕ ہسا یہِ کرٕ افطار۔ ہیٚکیٛاہ کٔرِتھ؟ نہ، یوٚتام نہٕ اللہ تعالیٰ اجازت دِیَس۔ یوٚتام نہٕ اللہ تعالیٰ ہن کیٛاہ أمۍ سٕنٛدِ خٲطرٕ مقرر وقت آسہِ کوٚرمُت، متعین کوٚرمُت وقت۔ کر؟ من طلوع الفجر۔ ییٚلہِ ہسا اذان چھِ گژھان، اذان گژھنہٕ وِزن، اَتے پٮ۪ٹھ چھُ أمِس یہِ ہسا یہِ روزدر روزُن، کوٚتام؟ الی غروب الشمس، ییٚمہِ ساتہٕ ہسا آفتاب لوسان چھُ، ییٚمہِ ساتہٕ اذان چھِ گژھان مغربٕچ، توٚتام چھُ أمِس برابر روزدر روزُن۔ بنیۃ، بنیہ۔ تُہُنٛد اکھ سوال آسہِ اَتٮ۪ن کہِ اَتٮ۪ن آیہِ نیت، مگر گۄڈٕنِچ چھَنہ نیت، انہ تعبد للہ عز وجل۔ یہِ چھُ خٲلص کران اللہ تعالیٰ سٕنٛز یوت عبادت۔ یہِ چھُ مطلق، یعنی یہِ چھُ معموٗل۔ پرٛٮ۪تھ کانٛہہ عبادت اللہ تعالیٰ سٕنٛدِ خٲطرٕ، مگر ییٚتہِ چھُ مخصوٗص یہِ، یا نیت العمل وَنو أسۍ اَتٮ۪ن۔ کِتھ پٲٹھۍ؟ تُہۍ کُس روزدر چھِو روزان اَمہِ ساتہٕ؟ تُہۍ چھِوا اَتٮ۪ن، یہِ ہسا یہِ، یِم ہسا نفلی روزدر روزان کِنہٕ تُہۍ چھِو اَتٮ۪ن کٕم فرضی روزٕ، یہِ ہسا یہِ، دَران؟ اَتٮ۪ن چھِ نیت ضروٗری متعین کَرٕنۍ، چھِنہ؟ ییٚلہِ أسۍ، یہِ ہسا یہِ، ماہِ رمضان یِوان چھُ، أسۍ کیٛاہ چھِ گۄڈٕ نیت کَران؟ بہٕ ہسا روزٕ روزدر، مگر کٕم روزٕ؟ فرض روزٕ۔ ماہِ رمضان چھُ روزٕ، کِنہٕ تۄہہِ منٛز چھُ کانٛہہ کَران، یہِ ہسا یہِ، نیت، ہو، پگاہ چھُ ژٔنٛدٕروار، بہٕ روزٕ، یہِ ہسا یہِ، ژٔنٛدٕروارِ ہٕنٛز روزٕ؟ یُس ہسا نفلی روزٕ چھُ، سُے چھا کران نیت؟ نہ، یہِ چھُنہٕ کران یہِ نیت، یہِ چھُ کران متعین۔ دپان، نفلی روزٕ گٔے الگ، فرضی روزٕ گٔے، ماہِ رمضان گوٚو دٲخل، بہٕ ہسا چھُس اَمہِ چہِ، یہِ ہسا یہِ، کیٛاہ کران؟ نیت کران، ماہِ رمضان چہِ نیت۔ انشاء اللہ تعالیٰ، نیت چھُ اکھ ٹاپک اتھ اندر، سُہ کرو انشاء اللہ تعالیٰ پننِس وقتس اندر بیان۔ تہٕ یہِ اوس امیُک، یہِ ہسا یہِ، لغوی معنی تہٕ بیٚیہِ امیُک اصطلٲحی معنی۔ لغوی معنی گوٚو امساک، امساکُک مطلب گوٚو رُکُن۔ اصطلٲحی معنی گوٚو انہ تعبد للہ عز وجل، یہِ ہسا چھُ اللہ تعالیٰ سٕنٛزِ خٲطرٕ عبادت کران۔ من شخص مخصوص، مخصوص خاص شخص چھُ، بالامساک عن المفطرات، یہِ ہسا چھُ روزان کٕمو چیٖزو نِش دوٗر؟ یِم چیٖز أمِس روزان بٲطِل چھِ کران۔ کتہِ پٮ۪ٹھ؟ من طلوع الفجر الی غروب الشمس بنیۃ، یعنی طلوع فجر پٮ۪ٹھ غروب شمسس تام نیت چھُ کران کہِ بہٕ ہسا چھُس ماہِ رمضان چہِ روزٕ دَران۔ یہِ اوس اتھ، یہِ ہسا یہِ، یُس امِچ، یہِ ہسا یہِ، شرعی تعریف چھِ، امیُک مختصر اوس امیُک تعارف۔ رۄبس منٛگو، رۄبس سون دُنیا کر آباد، سون ٲخرت کر آباد۔ یِم مسلمان بٮ۪مار تِمن سوز شفا، گرن اندر بٮ۪مار تِمن سوز شفا۔ رۄبا، اسہِ دِ اتھ ماہِ صیامس سۭتۍ ملاقات کرنُک توفیق، بیٚیہِ دِ امِچ زیادٕ زیادٕ خدمت کرنُک توفیق۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر کٲنٛسہِ اشکال آسہِ، سُہ ؤنۍزیو۔